یہِ ٲس یہِ زنان، یہِ ٲس ییٚتٮ۪تھ مقبرس منٛز جوٗر کران۔ تُہۍ وٕچھِو، أمۍ اوس تھوٚمُت کھٔنِتھ تہِ۔ تہٕ أمِس، نہ، نہ، أمِس وٕچھ ژٕ بیگس منٛز۔ یَپٲرۍ حظ ہے۔ یہِ چھُ واریاہ گۄناہ۔ کر تٔمِس پونٛسہٕ، یہِ سیر دِ یوٗرۍ۔ اَن یہِ سیر دِ۔ تہٕ حظ یہِ بیگ دِیِو یوٗرۍ۔ بھیا، آز چھُنہٕ کینٛہہ ژٕ خطرٕ کران۔ بوزِ وۄنۍ۔ یَتھ نیٹَس کھالو بہٕ یہِ۔ بوزِ، معافی دِ۔ نہ، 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 بہٕ وٕچھِ اَتھ منٛز کیٛاہ چھُ۔ بوزِ، مےٚ چھُ خانٛدر موٗدمُت۔ اَدٕ؟ مےٚ چھِ گرِ خطرٕ۔ أسۍ وٕچھو چھُ کیٛاہ۔ واریاہ، أسۍ واریاہ نہ، نہ، أسۍ وٕچھو چھُ کیٛاہ۔ اَدٕ؟ اَسہِ چھُنہٕ کَرُن جورُے یوت۔ کِہیٖنۍ چھُنہٕ کَرُن۔ بیگ گوٚو کیٛاہ تۄہہِ؟ معافی دِیِو، معافی دِیِو۔ کَنہِ بیگ؟ گوٚو کیٛاہ تۄہہِ، ہاں؟ معافی دِیِو۔ نہ، گوٚو احساسٕے چھُنہٕ تۄہہِ وٕنکیٚس کِس وقتس منٛز۔ مہ کٔرِو۔ تَلہ۔ مےٚ چھُ پردیسی، مہ کٔرِو وۄنۍ۔ وٕنکیٚس وقتس منٛز۔ یہِ گوٚو یَتھ منٛز۔ بھیا، معافی، بھیا۔ نہ، نہ، مےٚ ٲس پَے، مےٚ ٲس پَے ژےٚ جود کَرنہِ، مےٚ ٲس پَتہ۔ مےٚ ٲس پَے گۄڈَے۔ أمِس وَنان مسجد کَتہِ نَس چھِ، بہٕ بَناوٕ ہا وضوٗ۔ مےٚ ووٚن ییٚتہِ بہتر تَو ژٕ، مےٚ چھُنہٕ باسان بہٕ چھُس ٹھیٖک اَتھ خٲطرٕ۔ اَصلی چھُ ملگُزار اَسہِ أتی حظ۔ اَتھ ژھٕنِتھ کَنۍ، تۄہہِ ووٚنوٕ۔ أمۍ ٲس گۄپھ کھٔنمٕژ ییٖژاہ۔ ہاں، یہِ اوس کھَنان، زیادٕ۔ یہِ اوس کھَنان، یہِ اوس کھَنان۔ مےٚ گوٚو أمِس 15 مِنَٹ نظر تھٲوِتھ۔ بہٕ اوسُس أمِس، مےٚ ترٛٲو أمِس کارخانہٕ پٮ۪ٹھ ہیٚرِ پٮ۪ٹھ نظر۔ چھا أتی کِنہٕ نہ؟ یہِ کَتٮ۪تھ حظ؟ یہِ کیٛاہ ییٚتٮ۪تھ؟ خۄدایا رحم، خۄدایا رحم۔ بدبخت، بدبخت پیٖر چھِ بنیمٕتۍ یار۔ اَدٕ کیٛاہ أزکِس وقتس منٛز؟ کیٛاہ چھُ وۄنۍ؟ أتھۍ سۭتۍ چھِ یہِ گژھان معٲفی۔ یہِ بنٲیِتھ، یہِ چھُ پوٗرٕ واٹر پرٛوٗف آمُت بناونہٕ۔ اَدٕ کیٛاہ؟ مۄکلیو۔ خۄدایا رحم، خۄدایا رحم، گوٚو آزاد۔ نہ، اَتھ ہا چھِ بیٚیہِ، ہے، اَتھ ہا چھِ بیٚیہِ، کیٛاہ گوٚو؟ یہِ تُل اَتھ پوٗرٕ پٲٹھۍ۔ کُنہِ سۭتی تُل، کُنہِ سۭتی تُل۔ برابر اَتھ تہِ اَپہٕ گوٚٹ۔ وۄنۍ کیٛاہ کَروس؟ أمِس زَنانہِ کیٛاہ کَرو؟ یِموٕے کوٚر نا کٲم تباہ سون۔ نہ، نہ، ہے، زال گۄڈٕ یِہَن، زال ژٕ گۄڈٕ یِہَن۔ تۄہہِ زال، تۄہہِ زال۔ تَلہٕ سا پَرٕے گۄڈٕ یِتھُے کیٛاہ، کٔمِس پٮ۪ٹھ چھُ کیٛاہ ناو، اَتھ چھُنہ ناو نٕے۔ خۄدایا۔ تُل ژٕ بہٕ حظ اَصٕل ویٖڈیو بَناو ژٕ، اَصٕل ویٖڈیو۔ پَکھ، پَکھ۔ لے پاک۔ اَکھ مِنٹ، اَکھ مِنٹ، اَتھ لٲگۍ زِ، اَتھَے لٲگۍ زِ، اَتھ لٲگۍ زِ اَتھٕ بِلکُل کِہیٖنۍ۔ لے خۄدایا۔ وٕچھ تٔمِس کیٛاہ چھُ۔ وٕچھ تٔمِس کیٛاہ چھُ۔ تُل فوٹو۔ فیروز بن عائشہ۔ یہِ ٲس رَٹٕنۍ مگر یہِ زنان ٲس بنٛد کَرٕنۍ۔ فیروز بن آسیہ۔ ژٕ تُل اَسہِ ویٖڈیو تہِ، فُل ویٖڈیو۔ اَن بیٛاکھ۔ مگر یہِ چھُ بجلی یُک نِشان بنٲیِتھ ڈینجر۔ چھُنا؟ خۄدایا، خۄدایا۔ کٔژ گٔے؟ ہاں؟ یہِ چھِ میٚژ، یہِ چھِ میٚژ، کۄس چھِ؟ کربلٕچ میٚژ۔ ہاں؟ یہِ چھِ کربلٕچ میٚژ۔ خۄدایا رحم۔ ٹھٔہر سا اَکھ مِنٹ، ٹھٔہر سا اَکھ مِنٹ، ٹھٔہر سا اَکھ۔ ہے، یہِ وای، یہِ وای۔ تۄہہِ تھٲیِو ترٛٮ۪نوَے أکسٕے جایہِ۔ أمِس اوس نا سُہ بایکہِ وول، سُہ اوس سُہ دَپان، "ہے، یہِ کیٛاہ، بہٕ ہاوَے گوٗرۍ، یہِ کیٛاہ چھُ یہِ؟" بایکہِ وول اوس أمِس سۭتۍ۔ اوس نا بایکہِ وول نفر اکھ سۭتۍ، یار، تٔمۍ أنۍ نا یور۔ نہ، نہ، بایکہِ وول نہ وٕچھ۔ وٕچھِو کیٛاہ چھُ وٕنکیٚنَس أزکِس زمانَس۔ تُہۍ وٕچھِو کیٛاہ چھُ یہِ، فیروز بن عائشہ۔ فیروز بن عائشہ، یہِ چھُ لیکھِتھ آجا آجا۔ کیٛاہ چھُ؟ مُبلِس۔ آجا آجا۔ لبوش، کیٛاہ تام اَتھ۔ آجا آجا۔ ماکوش۔ قبرہ واہ۔ منحس واسن۔ خدایا، ندال۔ ندال تہٕ فیروز۔ ندال تہٕ فیروز۔ فیروز بن عائشہ، عروس بن عائشہ۔ یہِ چھُ یِہوٚے عاشق اوس تام أمۍ سٕے کوٚرمُت۔ فنا شوٗد، وٕچھ؟ فنا شوٗد۔ فیروز بن عائشہ، خدایا، خدایا۔ لگاو سا یہِ میٚژِ ہُنٛد، چھُنہ یہِ میٚژِ ہُنٛد؟ آ۔ نہ، نہ، قبرِس منٛز نہ لگٲوۍزٮ۪ن۔ ہے، کیٛاہ اوس یہِ، تُہۍ وٕچھِو۔ گوٚو بِچور آزاد۔ یہِ کۄس تام پتھر زال پتھر۔ یہِ دَپان بجلی۔ بجلی پولس۔ یہِ چھُنہ سوال بجلی پولُک کینٛہہ۔